تِمن سِکیٖمن ہُنٛد مقصد چھُ اَسہِ کِتھ پٲٹھۍ نیرِ پیداوار زیادٕ. ییٚمہِ ساتہٕ سٲنۍ زٔمیٖن آسہِ زِنٛدٕ تَمہِ ساتہٕ میلہِ اَسہِ فصٕل. اِنسان تہِ چھُ بٮ۪مار گژھان. اِنسانَس چھُ اللہ تعالیٰ ہن یوٗتاہ طاقت دیُتمُت سُہ چھُ وَنان بہٕ ہسا چھُس بٮ۪مار, مےٚ چھُ کَلَس دود, مےٚ چھُ زَنٛگہِ دود, مےٚ چھُ نَرِ دود, مگر یہِ زٔمیٖن چھَنہٕ ہٮ۪کان ؤنِتھ کینٛہہ بہٕ چھَس بٮ۪مار, مےٚ تہِ کٔرۍتو علاج. أمِس چھُنہٕ اللہ تعالیٰ ہن تیوٗتاہ دیُتمُت طاقت وَننُک کینٛہہ. وۄنۍ چھُ اَسہِ خیال کَرُن یہِ زٔمیٖن گٔے خراب کیٛازِکہِ اَسہِ کوٚر نہٕ اَتھ پٮ۪ٹھ زیادٕ دیُت نہٕ دھیان کینٛہہ. اَسہِ ترٛوو کیٚمِکَل فٔٹلایزَر زیادٕ. کیٚمِکَل مطلب گوٚو اَسہِ ترٛایہِ کھاد زیادٕ. پَہہ کٔر بنٛد. اَکثر چھُو تُہۍ وٕچھان وٕنکیٚنَس گامَن منٛز چھِنہٕ گُپَن رَچھان کینٛہہ, پَہہ چھِنہٕ ترٛاوان کینٛہہ. دۄہ کھۄتہٕ دۄہ چھِ یہِ زٔمیٖن گژھان بَنجَر. اَمہِ خٲطرٕ کوٚر ڈِپاٹمٮ۪نٛٹَن اَکھ سِکیٖم اَکھ سویِل ہٮ۪لٕتھ کارڈ. سویِل زٔمیٖن چھا زِنٛدٕ, اَمہِ خٲطرٕ کٔرٕکھ لانچ اَکھ سِکیٖم سویِل ہٮ۪لٕتھ کارڈ سِکیٖم. مےٚ چھُمو تۄہہِ اوترٕ سٮ۪مپٕل تُلمٕتۍ زٔمیٖنَس, یُس مےٚ سٮ۪مپٕلِنٛگ کٔر, مےٚ تُل تُہُنٛد زٔمیٖن ہُنٛد سٮ۪مپٕل, پَتہٕ نی اَسہِ یِم لیبہِ پٮ۪ٹھ, تورٕ آو یہِ ٹٮ۪سٹ. وٕنکٮ۪نَس وَنہٕ بہٕ سارنٕے یہِ ٹٮ۪سٹ اَمہِ منٛز کیٛاہ درٛاو, تُہٕنٛدِس زٔمیٖنَس کۄس کٔمی چھےٚ, تُہٕنٛدِس زٔمیٖنَس کُس زیادٕ کیٛاہ چھُس, تُہۍ کیٛاہ ترٛٲیِو یَتھ. یا یِم چھِ علی محمد صٲب, یِمَن تُل مےٚ اَتھ ژوٗنٛٹھۍ کُلٮ۪ن, اَتھ منٛز کیٛاہ چھُ أمِس ترٛاوٕنۍ, کۄس کھاد چھَس ترٛاوٕنۍ, کۭژاہ چھَس ترٛاوٕنۍ. ڈِپاٹمٮ۪نٛٹ چھُ یہِ فِرٛی کَران تۄہہِ. صرف چھُ تُہُنٛد سٮ۪مپٕل آسان, صرف چھُ تُہُنٛد زٔمیٖن مطلب میٚژ آسان, باقٕے چھُ ڈِپاٹمٮ۪نٛٹ تہِ یِوان لیبہِ پٮ۪ٹھ تہِ پانَے سوزان, اورٕ اَنو أسۍ ٹٮ۪سٹ تہِ. اَتھ منٛز چھُنہٕ زٔمیٖندارَس کِہیٖنۍ پَنُن پونٛسہٕ خرٕچ کَرُن, یہِ چھِ ڈِپاٹمٮ۪نٛٹٕچ کٲم. مگر تۄہہِ چھُو یَتھ پٮ۪ٹھ پَتہٕ عمل کَرٕنۍ. کَتھ پٮ۪ٹھ؟ یہِ کارڈَس پٮ۪ٹھ چھِ عمل کَرٕنۍ. اٮ۪گرِکَلچَر اٮ۪کٕسپٲٹَس چھُ پِرٛژھُن, ہے یَتھ کارڈَس کیٛاہ چھُ لیٚکھِتھ, مےٚ کۭژاہ کھاد چھِ ترٛاوٕنۍ. وٕنکٮ۪نَس وٕچھ بہٕ اَکھ کارڈ چھُ ییٚکیٛاہ ییٚتہِ وٕنکٮ۪نَس, ییٚمِس چھُ وَنان ناصِر احمد میٖر. یِمَن تُل مےٚ سویِل سٮ۪مپٕل. یِمو اوس تَمہِ ساتہٕ گۄگجہِ وَیمَژ, گۄگجہِ آسہٕ تَمہِ ساتہٕ. اَمہِ پَتہٕ چھُ یِمَن کَرُن, اَمہِ پَتہٕ چھُ ییٚمہِ ساتہٕ مےٚ تُل یِمَن گۄگجہِ فصلَس منٛز, یِمَن آسہٕ تَمہِ ساتہٕ گۄگجہِ لَگاونہِ, پَتہٕ چھُ یِمَن تَمہِ پَتہٕ کَرُن اَتھ ٲلوٕ لاگٕنۍ. ییٚمہِ ساتہٕ یہِ گۄگجَن ہُنٛد فصٕل کَڑِ, پَتہٕ لَگایہِ ٲلوٕ. وۄنۍ چھِ اَتھ منٛز الگ الگ کَمبِنیشنہٕ. اگر ژٕ آرگینِک ترٛاوَکھ, ژٕ ترٛاوَکھ نہٕ کیٚمِکَل فٔٹلایزَر کینٛہہ, یا ژٕ ترٛاوَکھ کیٚمِکَل فٔٹلایزَر, الگ الگ کَمبِنیشَن چھِ یَتھ دِتھ. یَتھ چھُ ہر کانٛہہ ٹٮ۪سٹ کوٚرمُت, یَتھ چھِ کَم سے کَم 10 ٹٮ۪سٹ کٔرمٕتۍ. اَتھ منٛز تَریو تۄہہِ فِکرِ, اَتھ منٛز چھِ وٕچھِنۍ نایٹروجَن, فاسفورَس, میگنِشَم, یا اَتھ منٛز چھُ بوران, آیرَن, اَتھ منٛز چھُ زِنٛک, کاپَر, اَتھ منٛز چھُ پی ایچ تہِ کٔڑِتھ. پی ایچ مطلب گوٚو کوتاہ ژۄکیر چھُ سٲنِس زٔمیٖنَس. اگر زیادٕ ژۄکیر زٔمیٖنَس منٛز آسہِ, فصٕل دی نہٕ. اگر اِنسانَس تہِ چھُ کُنہِ ساتہٕ ژۄکیر کھَسان, اِنسانَس تہِ چھِ میٛادَس آسان کُنہِ ساتہٕ ژۄکیر, سُہ چھُنہٕ ہٮ۪کان یورٕ کھٮ۪تھ یا تٔمِس ہیٚکہِ ڈایجَشَن گٔژھِتھ کینٛہہ, تٔمِس ہیٚکہِ اُلٹی تہِ یِتھ. یِتھَے پٲٹھۍ چھِ زٔمیٖنَس منٛز تہِ آسان ژۄکیر, کوتاہ نَمکیٖن چھِ اَتھ منٛز, کوتاہ نوٗن چھُ, نَمکیٖن چھِ زیادٕ. یِم چیٖز تہِ چھِ اَسہِ آمٕتۍ اَتھ منٛز وٕچھنہٕ. اَمے موٗجوٗب چھِ ضٔروٗری اَسہِ ییٚمہِ ٹٮ۪سٹُک, یَتھ ٹٮ۪سٹَس پٮ۪ٹھ عمل کَرٕنۍ. سوے کھاد چھِ ترٛاوٕنۍ ییٚمہِ ٹٮ۪سٹَن ووٚن. بہٕ چھُس اٮ۪گرِکَلچَرَس منٛز, بہٕ وَنو تۄہہِ ہر کُنہِ, اگر تۄہہِ کانٛہہ فصٕل لوگوُ, تۄہہِ لوگوُ دانہِ, تَمہِ پَتہٕ لوگوُ تۄہہِ مطلب تِلہٕ گۄگُل, دانٮ۪س کۄس کھاد چھِ ترٛاوٕنۍ, تِلہٕ گۄگلَس کۄس کھاد چھِ ترٛاوٕنۍ, یا تۄہہِ لٲگِو مطلب بیٖنٕز, تُہۍ لٲگِو کُنہِ ساتہٕ پَلس کرٛاپ, تَتھ منٛز یی دال یِن, تَتھ منٛز یی مَٹر یی, مَٹرو پَتہٕ کۄس کھاد چھِ ترٛاوٕنۍ اگر تُہۍ تَمہِ پَتہٕ بَدل کانٛہہ فصٕل لَگٲیِو. اَمے موٗجوٗب چھُ یِم ٹٮ۪سٹ ضٔروٗری. ہر کٲنٛسہِ زٔمیٖندارَس گژھِ یہِ ٹٮ۪سٹ گژھُن فصلہٕ برٛونٛٹھ. آز یِمو مےٚ تۄہہِ یِم ٹٮ۪سٹ یور, یِمَن پٮ۪ٹھ کٔرۍزیو تھوڑا عمل. یِہوٚے کھاد ترٛٲیزیو, زیادٕ ترٛٲیزیو نہٕ کینٛہہ. اگر بہٕ یہِ کارڈ وٕچھِ, یَتھ کارڈَس منٛز چھُ آمُت وٕچھنہٕ, یَتھ منٛز ہَسا چھےٚ, یُس یَتھ منٛز فاسفورَس چھُ, سُہ چھُ واریاہ کَم. مطلب فاسفورَس منٛز